Gulmarg, Gulmarg ki bataye aur aami tez to is bolay as jete DC sir bhi usse bhi tourism director sir tumo bolay is yor tourism promote karne khatre tikaze ye ch activities variya kam tourists agar winters mein jo hai activities nahi thi na ke barabar to wahi is yor in skis wagera hai thoda ke tourist ant attraction em se than agar tum yor in dohas pe chakkar karne tum at least tum hakan skis بیٚیہِ کیٛاہ سا چھِ یِم ٹیوٗبِنٛگ وغیرہ چھِ ییٚتہِ سِکی باکٕس وغیرہ یِم چیٖز ہٮ۪کَن ییٚتہِ تِم کٔرِتھ اَمے موٗجوٗب آیہِ أسۍ یور حظ ٹوٗرِزٕم پرٛموٹ کَرنہٕ خٲطرٕ تہٕ اَمہِ سۭتۍ چھِ فٲیدٕ لوکلَن تہِ ییٚتہِ تِکیٛازِ تِم تہِ ہیٚچھَن تِم تہِ یِن برونٛٹھ کُنَتھ یَتھ فیٖلڈَس منٛز سِکی ہیٚچھَن تِم پَگاہ ہٮ۪کَن تِہِنٛدۍ شاپ وغیرہ ییٚتہِ ٲسِتھ تِم ہٮ۪کَن ییٚتہِ کورٕس وغیرہ سِکی کورٕس کٔرِتھ تہٕ جوان نوجوان چھِ وغیرہ تِمَن مِلہِ ییٚتہِ سۭتۍ روزگار ییٚتہِ نَسَن ییٚتہِ نَسَن چھِ وٕنکیٚنَس اَسہِ سنو ٹیوٗبٕز چھِ سِکی بال چھِ سِکیٖز چھِ بیٚیہِ چھِ سنو بوڈٕس چھِ یہِ چھِ سورُے اِکوِپمٮ۪نٛٹ اَسہِ خٲطرٕ ییٚتہِ نَسَن شاپ خٲطرٕ حظ تُہُنٛد کیٛاہ میسیج روزِ یوٗتھَس خٲطرٕ یوٗتھَس خٲطرٕ چھِ یِہوٚے میسیج نو ڈرٛگ تہٕ ڈرٛگ کو چھوڑ کے نا آف لوگ ایڈوینچَر میں آ جاؤ جِس طرح سے بہت سارے ویز جو ہیں ٹوٗرِزٕم میں جس سے آپ اپنا روزگار چلا سکتے ہو جیسے سکینگ ہے ٹھیک ہے سلیجنگ ہے ٹیوبنگ ہے سکی بابس وغیرہ ہیں جو یہ سارے اولمپک ریکگنائزڈ گیمز وغیرہ ہیں وہ کھلاڑی بھی بن سکتے ہیں اور اپنے لیے کما بھی سکتے ہیں شکریہ میری مسئلے